ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ وایرل ویڈیو کلپ شو، یہِ وٕچھِتھ چھِ أکِس اِنسانَس شاک لَگان۔ یعنی اَتھ ویڈیو کلپہِ منٛز ہیٚکِو تُہۍ وٕچھِتھ کشمیٖرچہِ زٕ کورِ، تو یِم کیٛاہ کَران سڑکہِ پٮ۪ٹھ، یہِ وٕچھِتھ چھِ اِنسان گژھان حٲران۔ ویڈیو کلپ ہاونہٕ برٛونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن آسہِ کٲشُر بوے۔ چلو تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق مزیٖد کَتھ۔ چلو، بہٕ چھِ پَتہٕ کوٗر، نہ چھِ تَتہِ نہ کینٛہہ۔ بس جھوپڑی منٛز چھِ تَتہِ آسان۔ جھوپڑی منٛز چھِ یہِ کورِ، یہِ چھِ جمع گٔمٕژ یِتھُے۔ یہِ کوٚت کھار یہِ؟ ہے، وۄنۍ ہیٚکو سایڈَس کیٛاہ بَنہِ؟ ٹاس۔ ارے او، ہے۔ तूने किसको? ए, ये लड़की के साथ क्या करूँ? तो तुझे पता है इसका? अरे पागल है। अरे यार, इसको क्या करूँ? तुझे पता है, तू कहीं सुन, ये है ना, ये دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ، زٕ کورِ کِتھ پٲٹھۍ کران لڑٲے۔ یِم نہٕ منٛدچھان کینٛہہ، یِمن نہٕ شرم گژھان کینٛہہ، سڑکہِ پٮ۪ٹھ چھِ لُکھ وٕچھان۔ پتہٕ چھِ أڑۍ لیکھان کومنٹ سیکشنس منٛز، "ژٕ چھُکھ کران یِمن بدنام۔" بہٕ چھُس نہٕ کٲنٛسہِ کران بدنام۔ اگر یہِ ویڈیو کلپ شو آسہِ ہے گژھان، یعنی یِہُنٛد فیس آسہِ ہے گژھان شو، تیٚلہِ کرو بہٕ بلر یا کھالہٕ نہٕ بہٕ یہِ ویڈیو کلپ کینٛہہ۔ میانہِ طرفہٕ چھُو تۄہہِ یِہوٚے میسیج، یعنی مہربٲنی کٔرِتھ، سون اسلام چھُ سُہ اکھ مذہب یُس کُنہِ تہِ غلط کامہِ چھُنہٕ اجازت دِوان۔ یعنی دوستو، کورِ چھِ ہمیشہ پردس منٛز روزان۔ سڑکہِ پٮ۪ٹھ لڑٲے کرنہٕ سۭتۍ کیٛاہ نیرِ؟ یعنی دوستو، یِہٕنٛز ایج چھِ تقریباً 18 پلس، یِمن منٛز چھِ یہِ ایبلٹی سونٛچنٕچ کہِ غلط کیٛاہ چھُ، ٹھیٖک کیٛاہ چھُ۔ باقٕے دوستو، اتھ متعلق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ کٔرۍزیو میٲنۍ چینل سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔